السلام علیکم ٹاٹھیو بچو، ٲٹھمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ مانسر۔ ٹاٹھیو بچو، اَسہِ پٔرۍ راتھ دوٚیِم سوال تہٕ گۄڈٕنیُک سوال تہِ، تہٕ راتھ لیکھۍ اَسہِ جواب۔ آز چھُ اَسہِ ترٛیٚیِم سوال کَرُن۔ ترٛیٚیِم چھُ، ٹاٹھیو بچو، کھُلٲیِو کِتاب، صفحہ نمبر چھُ 58۔ باوَتھ، ترٛیٚیِم سوال چھُ، باوَتھ چھُ سُہ لفظ یُس کُنہِ ناوتٕکۍ تہٕ اِشارٕ ناوتٕکۍ صِفت بیان کَرِ۔ مِثالے، رٕژ کِتاب، وۄزُل گُلاب، گاٹُل ژوٗر، دیانت دار نفر۔ رٕژ تہٕ وۄزُل، گاٹُل، دیانت دار، یِم سٲری لفظ چھِ باوٕتۍ۔ وۄنۍ ژارو یِمے لفظ لفظو منٛز باوٕتۍ۔ بۄنہٕ کَنہِ چھِ دِتھ: مٲرۍ موٚنٛد سَر، بَجہِ گاڈٕ، پُرسکوٗن جاے، گاٹٕلۍ، سدا بہار، منحوٗس شکل، جان لٔڑکہٕ۔ ٹاٹھیو بچو، لفظ چھُ مٲرۍ موٚنٛد سَر۔ باوُت کُس چھُ یِمو منٛز؟ مٲرۍ موٚنٛد۔ کیٛاہ چھُ؟ مٲرۍ موٚنٛد۔ بیٛاکھ چھُ بَجہِ گاڈٕ، بَجہِ گاڈٕ۔ باوُت چھُ اَتھ منٛز بَجہِ۔ ترٛیٚیِم چھُ پُرسکوٗن جاے، پُرسکوٗن جاے، اَمیُک مطلب گوٚو پُرسکوٗن چھُ باوُت۔ گاٹٕلۍ ژوٗر، گاٹٕلۍ ژوٗر، باوُت چھُ اَتھ منٛز گاٹٕلۍ۔ سدا بہار کُلۍ، باوُت چھُ اَتھ منٛز سدا بہار۔ منحوٗس شکل، اَتھ منٛز چھُ باوُت منحوٗس۔ جان لٔڑکہٕ، جان لٔڑکہٕ۔ تہٕ باوُت چھُ اَتھ منٛز جان۔ باوُت کیٛاہ چھُ اَتھ منٛز؟ جان۔ ٹاٹھیو بچو، مۄکلیو ترٛیٚیِم سوال، وۄنۍ کَرو أسۍ ژوٗرِم سوال۔ یِمَن لفظن منٛز دِیِو مُتضاد لفظ۔ زیوٗٹھ، زیادٕ، شوٗژ تہٕ دۄہَس۔ ٹاٹھیو بچو، یہِ چھُ ضد اضداد، اُردو پٲٹھۍ چھِ وَنان اَتھ ضد اضداد۔ تہٕ وۄنۍ چھُ اَسہِ پَرُن گۄڈٕ، وٕچھُن اَسہِ یہِ کیٛاہ چھُ۔ تہٕ لفظ چھُ زیوٗٹھ، زیوٗٹھ، اَتھ گوٚو ضد ژھوٚٹ۔ زیادٕ تہٕ اَتھ گوٚو ضد کَم۔ شوٗژ گوٚو گنٛدٕ، اَتھ گوٚو ضد کیٛاہ گوٚوس؟ گنٛدٕ۔ تہٕ دۄہَس گوٚو راتَس، راتَس گوٚو اَتھ ضد۔ ٹاٹھیو بچو، مۄکلیو ژوٗرِم سوال تہِ۔ وۄنۍ کَرو أسۍ پوٗنٛژِم سوال۔ خٲلی جاے بٔرِو، خٲلی جاے بٔرِو۔ تہٕ گۄڈٕنیُک، اَتھ چھُ بۄنہٕ کَنہِ دِتھ سَر، گٮ۪وان، پوٗزا، اَتہِ نیرُن، نَکھَے۔ گوٚو سَر، گوٚو اَمیُک مطلب گوٚو بۄنہٕ کَنہِ چھِ دِتھ اَمِکۍ لفظ تہٕ یِم چھِ اَسہِ خٲلی جایَن منٛز بَرٕنۍ۔ گۄڈٕنیُک چھُ محل خانَس ڈیش ڈیش چھِ بیٛاکھ مندوٗر۔ محل خانَس نَکھَے چھِ بیٛاکھ مندوٗر۔ دوٚیِم چھُ اکثر سٲلٲنۍ چھُ دۄہ ڈَلوٕنے ڈیش ڈیش۔ گوٚو اکثر سٲلٲنۍ چھِ دۄہ ڈَلوٕنے اَتہِ نیران۔ ترٛیٚیِم چھُ عقیٖدت منٛد چھِ ڈیش ڈیش گِنٛدان تہٕ ڈیش ڈیش کران۔ عقیٖدت منٛد چھِ گٮ۪وان، گِنٛدان تہٕ پوٗزا کران۔ ژوٗرِم جملہٕ چھُ، مانسر چھُ اکھ ڈیش ڈیش۔ مانسر چھُ اکھ ڈیش ڈیش سر۔ کیٛاہ چھُ؟ سر۔ باقی والسلام ٹاٹھیو بچو۔